بخٕش تہٕ بہٕ وَنہٕ خير الأنام، بر زبان ہٕنٛدۍ سٲری دوست۔ بہٕ وَنہٕ ییٚلہِ سپُد معراج سید۔ اَکے آوازِ سٲری دوستدار، رسول مختارو، رسول مختار۔ دپان محبو، کٔرٕکھ سعید سٲری ؤنِو، ستارو۔ سعید سپٕدۍ ستارو۔ لَبہِ۔ سپٕدۍ فیروزِ افلاک۔ تَلہٕ حض ؤنِو مےٚ سۭتۍ اقدامٕے، تُہٕنٛدِ آس ندا یا رسول چھُ چون جان نشیٖن۔ ؤنِو نا مولٲیی بٔنِتھ اَکہِ آوازِ، حیدر کرارو، حیدر کرارو۔ یا رسول، یہِ سپنہِ کرانہِ ساتن۔ تَلہٕ حض ؤنِو نمودارو، غدیر نمودار۔ یہِ چھُ سۄ مجلس، ییٚمہِ مجلس ہُنٛد صدارت چھِ کران پانہٕ جناب محمد رسول اللہ۔ ییٚمہِ مجلس ہُنٛد تاجدار چھُ ژوٗرِم امام، امام زین العابدین علیہ السلام۔ تٔمۍ سٕنٛدِس شانس پٮ۪ٹھ بیمارن ہٕنٛدِ شفا یابی باپتھ ہدیہ امام زین العابدین علیہ السلام بآواز بلند صلوات۔ اللهم صل على محمد۔ نہایت مختصر سان کینٛہہ عرض کرنٕچ کوٗشش تُہنٛدِس خدمتس منٛز۔ تُہۍ چھِو صاحب علم، صاحب معرفت، صاحب تقویٰ، صاحب بصیرت۔ یوٗتاہ أسۍ درود سوزو جناب محمد مصطفیٰ صلی اللہ علیہ وسلمس پٮ۪ٹھ، تیوٗتاہ جہنم اسہِ نِش ژلان دوٗر تہٕ جنت یِوان۔ اللهم صل على محمد وآل محمد۔ معراجس درمیان اکھ ملک وُچھ جناب محمد مصطفیٰ صلی اللہ علیہ وسلمو۔ أمِس وُچھُکھ دستِ مبارکس منٛز کاغذ تہٕ قلم، یہِ وُچھُکھ شُمار کران، حساب کران، عرش العظیم پٮ۪ٹھ کۭتیاہ رُدٕ قطرٕ پٮ۪ن زمینہِ پٮ۪ٹھ۔ فرمٲیش کٔر أمِس ملکس جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمو، اے ملک، تُہۍ کَمہِ خٲطرٕ یتھ جایہِ؟ یعنی رسول خدا صلی اللہ علیہ وآلہ وسلم تہِ چھُ زانان، تِم چھِ یژھان ملکہٕ سٕنٛدِ زبٲنہِ بوزُن۔ عرض کران، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، مےٚ حض چھِ اکھ کٲم، بہٕ چھُس شُمار کران عرش العظیم پٮ۪ٹھ کۭتیاہ رُدٕ قطرٕ پٮ۪ن زمینہِ پٮ۪ٹھ۔ پانے کٔرِو انداز، یہِ کیُتھ ملک پروردگار عالمیٖنن خلق کوٚرمُت، ییٚمِس یِژھ کٲم چھِ آمٕژ عطا کرنہٕ۔ عرض کوٚرنس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، مےٚ حض چھِ اکھ کٲم۔ فرمووہس، اے ملک، ژٕ ما چھُکھ کُنہِ ساتہٕ تنگ گژھان؟ توجہ کٔرۍزِ۔ عرض کران، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ہاں، اکھ وقت حض سٮ۪ٹھاہ، سٮ۪ٹھاہ، سٮ۪ٹھاہ نوزُک۔ سُہ گوٚو، ییٚلہِ چانہِ اُمتٕکۍ لوٗکھ، یعنی شیعہ، امام حسین علیہ الصلوۃ والسلام سٕنٛزِ مجلس منٛز تشریف فرما آسن، بِہِتھ آسن، پتہٕ تِم بآوازِ اکھ بُلند صلوات سوزن۔ وٕچھِو کوٗتاہ مرتبہٕ، کوٗتاہ رُتبہٕ اکھ صلوات پرنس امام حسین علیہ الصلوۃ والسلام سٕنٛزِ مجلس منٛز۔ اگر اکھ صلوات قبول گژھِ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، بہٕ حض چھُس یِمن رُدٕ قطرن شُمار کران، اما ییٚلہِ بآوازِ اکھ بُلند صلوات گژھان چھِ امام حسین علیہ الصلوۃ والسلام سٕنٛزِ مجلس منٛز، بہٕ نہ حض چھُس نہٕ پوشان ثواب لیکھنس کِہیٖنۍ، یا رسول اللہ۔ اللهم صل على محمد وآل محمد۔ کتاب چھِ جلال العیون، تٔتھۍ منٛز لیکھان صاحبِ کتاب، معراج کٔرۍ واریاہ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ اکہِ معراج ذکر کران استاد صاحب کلام، اتھ خداے سٕنٛدِس دعوتس اوس برونٛٹھ برونٛٹھ وتھ ہاوان جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس کُس؟ سٲری ؤنِو، حضرت جبرائیل امین علیہ الصلوۃ والسلام۔ پٔرِو صلوات۔ ییٚلہِ شیٚیمِس فلکس پٮ۪ٹھ وٲتۍ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، اکھ شیر وٕچھُکھ، جسمٲنی شیر، نہ کہِ روحٲنی۔ أسۍ چھِ غلط سمجھان۔ نعوذ باللہ، امیر المومنین علی ابن ابی طالب علیہ السلام ہیٚکہِ نہٕ شیر سٕنٛزِ شکلہِ منٛز یِتھ۔ شیر چھُ وحشی جانور، چھِ حض؟ أسۍ چھِ غلط سمجھان، نعوذ باللہ۔ علی مولا علیہ السلام ہیٚکہِ نہٕ شیر سٕنٛزِ شکلہِ منٛز یِتھ۔ یہِ اوس بیٛاکھ شیر۔ أمِس شیر سٕنٛز ذِکر چھِ آمٕژ کتھ مضموٗنس منٛز کرنہٕ؟ مضموٗنِ خزانس منٛز۔ تۄہہِ آسہِ بوٗزمُت، ییٚتہِ چھِ بُزرگ بِہِتھ۔ ییٚلہِ تتھ مسجدِ منٛز تشریف فرما اوس جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، لوٗکھ چھِ بے انتہا، بے شمار، صحابہ صاحب چھِ أنٛدۍ أنٛدۍ أتھۍ اثناہس منٛز، تانۍ ژاو دروازٕ جسمٲنی شیر۔ یہِ کتھ نِش بیوٗٹھ؟ یہِ بیوٗٹھ تتھ قٲلیٖنس پٮ۪ٹھ پیش جناب محمد مصطفیٰ، جناب رسول خدا صلی اللہ علیہ وآلہ وسلمس برونٛٹھ کنہِ بیوٗٹھ یہِ شیر، یتھ قٲلیٖنس پٮ۪ٹھ تشریف فرما اوس کُس؟ جناب محمد۔ یِہوٚے شیر وُچھ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمو شیٚیمِس فلکس پٮ۪ٹھ۔ أمِس شیر سٕنٛز پرورش چھِ أتھۍ گرس منٛز گٔمٕژ، یُس زن أزیُک مصنف اوس ڈلہٕ روزان۔ آغا سید ابوالحسن، خدا ؤنِس پننہِ رحمت سۭتۍ سانٮ۪ن اسلافن امواتن سان۔ تٔمۍ اوس مضموٗنِ سیاحتس منٛز اکھ مصرٕ ووٚنمُت، بوٗزُم شیر لٲگِتھ اوس شیرِ خدا آمُت پوترٕ۔ رفیقو، وٕچھِو مصنف کس ونان، مولا ہیٚکہِ نہٕ شیر سٕنٛزِ شکلہِ منٛز یِتھ۔ اتھ مصرس ووٚنُن بدل مصرٕ، دِوان ودنٕکۍ صدا اوس شیرِ خدا آمُت پوترٕ۔ یہِ شیر اوس ترٛٮ۪ن دۄہن کربلہٕ کِس میدانس منٛز شہیدن ہٕنٛدٮ۪ن بدنن کران رٲچھ، حق ادٲیی کران، کیازِ یہِ اوس أتھۍ گرس منٛز پلیومُت۔ کٔمۍ ٲسٕس پرورش کٔرمٕژ؟ مولایہِ کائناتن جناب علی مرتضیٰ علیہ الصلوۃ والسلامن۔ مگر میون موضوع چھُنہٕ یہِ، سُہ وَنہٕ بہٕ بیٚیہِ ساتہٕ، کِتھ پٲٹھۍ ٲس أمِس شیرس مولایہِ کائناتن پرورش کٔرمٕژ۔ اما یِہوٚے شیر وُچھ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمو شیٚیمِس فلکس پٮ۪ٹھ۔ یُتھُے أمِس شیرس نظر پیٚیہِ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس کُن، یہِ ووٚتھ استاد، أمۍ کوٚر احترام، یہِ چھُ کران حملہٕ۔ حضرت جبرائیل امین علیہ الصلوۃ والسلام چھُ سۭتۍ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس۔ فرمونس، یا جبرائیل، اے اخی، اسہِ ؤنِو، اگر یہِ شیر آرامس بِہِتھ اوس، أسۍ وٕچھِتھ یہِ کیازِ ووٚتھ استاد۔ عرض کران جبریل امین علیہ السلام، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اگر تۄہہِ مالِ دُنیا چھُ سۭتۍ، یہِ شیر چھُ تی منٛگان۔ فرموہس، مےٚ نہ حض چھُنہٕ مال و دولت سۭتۍ، الا چھم اکھ اونٛگشتری، اکھ وٲج اکھ، یۄس جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس ٲس دستِ مبارکس۔ پیغمبرن کیٛاہ حض کوٚر؟ کیٛاہ کوٚر رسول خدا صلی اللہ علیہ وآلہ وسلمو؟ یہِ وٲج کٔڑٕکھ امہِ دستِ مبارکہٕ منٛز نٮ۪بر، یہِ لٲیِکھ أمِس شیرس۔ أمۍ شیرن کیٛاہ کوٚر؟ أمۍ دور پنُن دہان۔ صلوات ہا پرو۔ توجہ، توجہ، مقصدس دیٖزِ واتھ۔ وٕچھِو، أسۍ آیہِ پنٕنۍ گرٕ ترٛٲوِتھ، یہِ قۭمتی وقت ہٮ۪تھ امام حسین علیہ الصلوۃ والسلام سٕنٛزِ مجلس منٛز۔ ذِکرِ سۭتۍ چھِ فِکر۔ ییٚلہِ تتھ مُقدس جایہِ ییٚتٮ۪ن ندا آس ندا، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ چون جانشین حیدر۔ توجہ کٔرِو۔ ییٚلہِ تتھ مُقدس جایہِ، یعنی قاب قوسین کِس مقامس پٮ۪ٹھ وٲتۍ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، رفیقو، کیُتھ عزت احترام کوٚرُس پروردگار عالمینن۔ اکھ ضیافت آیہِ برونٛٹھ کُن اننہٕ، اکھ کھانہٕ آو پیش کرنہٕ۔ عرض کران، خدایہِ، کُن شوٗبکھ ژٕے، یتھ کھانس گژھِ آسُن شریک۔ حکم کیٛاہ آس پروردگار عالمین سٕنٛدِ طرفہٕ؟ حکم آس، یا محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، تُہۍ کٔرِو حض بسم اللہ، شریک تہِ واتہِ پانے۔ منٛز اوس پردٕ۔ فکر کٔرزِ، توجہ کٔرزِ، ییٚتہِ چھِ جوان صاحبِ علم آسان مجلس منٛز۔ رفیقو، منٛز اوس پردٕ، تان درٛاو دستِ مبارک۔ یہِ نہ حض اوس نہٕ کھووُر دستِ مبارک، بلکہِ سُہ اوس دٔچھُن دستِ مبارک۔ نہ یِمن دوستن سمجھ آو سُہ دستِ مبارک کٔمۍ سُنٛد دستِ مبارک اوس، تِم پرن بآوازِ بلند صلوات۔ فکر کٔرزِ، یُتھُے محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس اتھ دستِ مبارکس کُن نظر پیٚیہِ، اتہِ کیٛاہ حض وُچھُکھ؟ سٲری ؤنِو حض، کۄس حض وٲج؟ یۄس جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمو کٔمِس کٔر عطا؟ پٔرِو صلوات۔ امہِ پتہٕ آو بہشتُک اکھ میوٕ پیش کرنہٕ، اکھ تفاح اکھ، اکھ ژوٗنٛٹھ اکھ۔ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمو کٔژ حصہٕ کٔرۍ اتھ؟ زٕ حصہٕ۔ اکھ حصہٕ بخشُکھ اتھ دستِ مبارکس، یُس پردٕ تل درٛاو، بیٛاکھ تھووُکھ پانس نِش۔ دستور چھُنہٕ حض دُنیہُک، ییٚلہِ صاحبِ اولاد آسان چھُ، ییٚلہِ کُنہِ محفلہِ منٛز، مجلس منٛز گژھِ، أمِس چھِنہٕ حض پنٕنۍ اولاد آسان یاد۔ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس کم حض پیٚیہِ یاد؟ کورِ ہٕنٛدۍ زٕ فرزند، زٕ شہزاد، امام حسن مجتبیٰ تہٕ جناب، نہ امہِ برونٛٹھ ییٚتہِ گژھِ تہِ صلوات گژھٕنۍ، ییٚتہِ گژھن باسٕنۍ کہِ ییٚتہِ چھِ بِہِتھ دوستدارانہِ جناب علی مولا علیہ السلام، یُس تہِ کلام امہِ ساتہٕ سپنان اوس پروردگار عالمینس تہٕ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس درمیان، سُہ سورُے کلام اوس بزبانِ حضرت علی مرتضیٰ۔ ییٚلہِ معراج واپس وٲتۍ، یہِ چھُ موضوع، یہِ چھُ موضوع۔ توے چھُم پرُن، میون زُو فدا۔ خداوندن مرزا ابوالقاسم رحمت اللہ علیہ پننہِ رحمت سۭتۍ سانٮ۪ن اسلافن امواتن سان۔ گۄڈٕ کرو حق ادٲیی تٔمۍ سٕنٛدِس روحس پٮ۪ٹھ، پننٮ۪ن امواتن ہٕنٛدٮ۪ن روحن پٮ۪ٹھ بآوازِ اکھ بلند صلوات۔ اللهم صل على محمد. واپس وٲتۍ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، یِم کوٚت حض گٔیہِ گۄڈٕ؟ یِم گٔیہِ در خانَے حضرت زہرا سلام اللہ علیہا۔ تانۍ آیہِ حسنین برونٛٹھ کُن۔ حسنین ٲسۍ لۄکٕٹۍ۔ اکھ امام حسن مجتبیٰ تہٕ جناب، أتھۍ فکرِ منٛز چھُ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ دوٚپُن، اگر زِٹھِس سۭتۍ دِمہٕ، حسن مجتبیٰ ہس دِمہٕ، امام حسین علیہ الصلوۃ والسلام سُنٛد دِل چھُ نوزُک، حسین گژھِ۔ أتی وٕچھو أسۍ کس ونان مولا، کیُتھ مولا سوز اَسہِ پروردگار عالمیٖنن۔ سون جان مال فدا مولا سٕنٛدِس اتھ شانس تہٕ اتھ مرتبس۔ رفیقو، مولا کران عرض، مولا کران عرض، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہۍ کٔڑِو، تۄہہِ کیٛاہ چھُ اوٚنمُت خۄداے سٕنٛدِ دعوتہٕ پٮ۪ٹھٕ؟ مولاہن کوٚڑ بیٛاکھ حصہٕ، دیُتُن کس اَتھِ؟ رسول خدا صلی اللہ علیہ وآلہ وسلمس اَتھِ۔ پیغمبرن رلٲے یِم زٕ حصہٕ، یِم آے برابر۔ اکھ حصہٕ کس دیُتُن؟ سٲری ؤنِو حض۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلامس۔ بیٛاکھ حصہٕ کس دیُتُن؟ پٔرِو صلوات بڑِ پہن۔ وُنہِ گوٚو نہٕ شان برابر۔ اَمہِ ساتہٕ کٔر فرمٲیش۔ کٔمۍ کٔر فرمٲیش؟ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمو۔ کس کٔرٕن فرمٲیش؟ پننہِ ٹاچہِ کورِ حضرت زہرا سلام اللہ علیہس، یا زہرا، مےٚ وَن، ییٖتِس کالس بہٕ خۄدایہِ سٕنٛدِس دعوتس اوسُس، مےٚ وَن، ییٖتِس کالس گوٚو علی مرتضیٰ علیہ الصلوۃ والسلام غیر حاضر؟ عرض کوٚرنس، بابا گوٚو، مولا گوٚو کمسٕے وقتس۔ دوٚپنس، کوٗر، مےٚ کر بیان سورُے واقعہ۔ عرض کوٚرنس، بابا، ییٚلہِ مولاہن تشریف نیوٗ، شیرِ خداین ترٛوو دروازٕ یَلہٕ، وُنہِ ٲس تَمہِ دروازٕچ ہانکل اَلٲنی۔ مولایہِ کائناتن اوٚن عرش العظیم پٮ۪ٹھ بیٚیہِ واپس تشریف۔ یہِ گوٚو شانِ جنابِ، تَوَے وَنان کشمیٖری شٲعر رحمان راہی، سُنی برادری سۭتۍ تھاوان تعلق، اتھ شانس کُن نظر کٔرِتھ ونان، نار خصلت چھے ابو لہبی اولادن شوٗبان۔ نار خصلت چھے ابو لہبی اولادن شوٗبان، ژےٚ چھے نسبت بو ترابس سۭتۍ، ژےٚ پزی خاکسار آسُن۔ اللهم صل على محمد۔ تھٲیِو پننِس مولاہس تعظیٖم سٲری نزدیٖک پہمتھ۔ لول سان، میون زُو فدا، بس بہٕ ووتُس مقصدس۔ ہدیہ پنجتن پاک علیہ الصلوۃ والسلام، آواز بلند صلوات۔ اللهم صل على محمد۔ سٲری بوٗزِو، بس أتھۍ منٛز چھُ مےٚ مقصد۔ چھُ کوٗتاہ شاہس مرتبہٕ سپنان پرٛٮ۪تھ مُشکِلات۔ تُہۍ نا پنٕنۍ دہان یَلہٕ نامٕے یَسٕنٛدِ۔ پٔرِو صلوات۔ اللهم صل على محمد۔ ذاکر صٲب، ذاکر صٲب، یِمن حض۔ شیرِ خۄدایہِ سٕنٛدِ مُشکِل کُشا سپنان پرٛٮ۪تھ مُشکِلات۔ اے، اُمید چھےٚ جناب۔ چٲنی اُمید چھِ آگ سانیو۔ امام حسیننہِ مجلس منٛز اکھ آلو بوزکھ نا آگ سانیو۔ ژپنان پرٛٮ۪تھ مُشکِلات۔ یسٕنٛدِ اتھ معرفتس میون روح فدا۔ کیٛاہ وَنان اُستاد؟ آ، ژےٚ بغٲر کس آلو دِمو آگ سانیو۔ ژپنان پرٛٮ۪تھ مُشکِلات۔ یسٕنٛدِ گدا چھی صدا بوزکھ نا۔ ژپنان پرٛٮ۪تھ مُشکِلات۔ ییٚلہِ سا اَسہِ مٔشراوکھ اکھ۔ سپنان پرٛٮ۪تھ مُشکِلات۔ میون زُو فدا، صبر کٔرِو، وقت گژھٮ۪م ژیر۔ سپنان پرٛٮ۪تھ مُشکِلات آسان یَسٕنۍ۔ حقیٖقتاً مُشکِل کُشا۔ کس پیوٚو ناو مُشکِل کُشا؟ کیٛازِ پیوٚوُس ناو؟ مدیٖنہٕ کیٛازِ گلی منٛز اوس پکان۔ امیر المومنین وٕچھُن، نظرا ترٛٲوٕن، وٕچھُن دوست دار آمُت گرفتار کرنہٕ۔ أمِس ترٛٲومٕژ بیٚیہِ شخصن نالس تَل۔ ییٚلہِ مولا گوٚو نزدیٖک، چھُنہ مزار عجایب پرٛٮ۪تھ جایہِ۔ ییٚلہِ دوست دار دِل پھُٹِتھ آلو دِنۍ شیرِ خۄدا، چھُ اَمے ساتہٕ واتان۔ مگر سُہ گژھِ تیُتھُے دوست دار آسُن، ییٚمۍ پہچانمُت گژھِ آسُن۔ کُس گوٚو ولی مرتضیٰ؟ رفیٖقو، ییٚلہِ أمۍ آلو دیُت شیرِ خۄدا، مولا ووت۔ مگر کِتھ پٲٹھۍ ووت رفیٖقو مُشکِل کُشا؟ فرمووُن أمِس دوستدارس، "اے دوستدار، ودان کیٛازِ چھُکھ؟ ترٛاو زٔمیٖن پٮ۪ٹھ نظر۔" ییٚلہِ دوستدارن زٔمیٖن پٮ۪ٹھ نظر ترٛٲو، مولاہن کٔرٕس فرمٲیش، "کیٛاہ چھُے بوزنہٕ یِوان؟" عرض کران، "یا علی، فدا سپدو، جان میون فدا، یِم حض کنہِ پھٔلۍ۔" دوٚپنس، "تُل دستِ مُبارکس منٛز۔" ییٚلہِ دوستدارن کنہِ پھٔلۍ تُلۍ دستِ مُبارکس منٛز، شیرِ خۄدایَن کٔرٕس بیٚیہِ فرمٲیش، "اے دوستدار، کیٛاہ چھُے بوزنہٕ یِوان؟" عرض کران، "یا علی، جان میون حض فدا، یِم نہ حض چھِنہٕ کنہِ پھٔلۍ، یِم حض چھِ لال تہٕ جوٲہِر۔" دوٚپنس، "اکھ کر أمِس شخصہٕ سُنٛد قرض ادا، بیٚیہِ یہِ پتھ کُن بچی تہِ کر پننِس عیالس خرٕچ۔" أمِس چھِ ونان مُشکِل کُشا۔ ؤنِو نا بیٚیہِ اَکہِ لٹہِ شیرِ خۄداے سُنٛد ناو۔ کُس حاجت مند، کُس آمُت بیمار، کُس مُشکِل وول، ییٚمِس گرِ مُشکِل، ترٛٲیِو نا شیرِ خۄدایس۔ آ گُناہ گار چھِ آگ سایو۔ سۄ کورِ مٲلۍ چھِ آگ سایو۔ ودان ودان ؤنِو نا۔ مُشکِل والٮ۪ن لایق۔ یِمن گرِ مُشکِل چھُ۔ اَسہِ چھُ اُمید ییٚمہِ دٲیرٕچ۔ أسۍ کوٚت گژھو دوستدارو؟ آ ساینا ژےٚ پرٛاران آگ میٛانیو۔ مےٚ چھِنا چٲنی اُمید آگ میٛانیو۔ سپنان پرٛٮ۪تھ مُشکِلات۔ یا سید۔ مقصد اوس یہِ واتُن، اَمہِ کھۄتہٕ کَرٕ عرض۔ سپنان پرٛٮ۪تھ مُشکِلہ آسان۔ یہِ بوٗزِو سٲری، سٲری بوٗزِو۔ آیے میں یشری نفس ہوبتگا۔ روٗزِو نا پَتھ کَن تھوٚد پَہمَتھ۔ کردگارو وَٹہِ آوازِ یہِ فرماوان، کردگار۔ ومن الناس من يشري نفسه ابتغاء مرضات الله والله رؤوف بالعباد۔ دپان، تِم شخص چھِ واریاہ کم دُنیاہس منٛز، یِم خۄداے سٕنٛدِ خۄشنوٗدی باپتھ پنُن جان کرن قربان، بیٚکہِ سُنٛد نفس بچاون۔ یہِ چھِ عبادتس برابر۔ کس کُن کران اشارٕ؟ چھُ امیُک معنی قرارو حیدرے قرار۔ اُستاد کیٛاہ وَنان؟ یہِ چھُ بوزُن لایق۔ یُس حقیٖقی دوستدار آسہِ آمُت، کٲفی چھُ واللہ تٔمۍ سٕنٛدِ خٲطرٕ معجزَے یوت۔ درد پرنٕچ چھَنہٕ ضروٗرت۔ سٲری بوٗزِ۔ دۄہ اَکہِ کینٛہہ صحاب کران سوالا۔ مرتضیٰ علی سٲری دوست ونان لولہٕ سان، تس مرتضیٰ۔ سوال، بیٛاکھ گوٚو سوال، یعنی دعوت۔ ماہِ صیامس منٛز کٔمِس؟ سٲنِس مولاہس جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ ژیر گژھٮ۪م، بہٕ چھُس مختصر، واریاہ کم وقتس منٛزٕے۔ میٲنۍ جوٲنی فدا اتھ معرفتس، میون زُو فدا۔ یا علی، از کٔرۍتو حض سانہِ گرِ۔ صاحبِ کتاب لیکھان، یِم کٔژ صحابہٕ ٲسۍ؟ 40 صحابہٕ۔ یِمو دعوت دیُت ماہِ صیامس منٛز سٲنِس مولاہس جناب علی مرتضیٰ علیہ الصلوۃ والسلامس۔ کمیُک دعوت؟ افطارُک دعوت۔ صلوات پرو سٲری۔ اگر اَسہِ تہِ دعوت یی، کٔژَن جایَن گژھو؟ مگر یِم کٔژ صحابہٕ ٲسۍ؟ مولایہِ کائناتن کوٚر 40 صحابن ہُنٛد دعوت۔ صلوات پرو۔ امام ہیٚکہِ نہٕ نعوذ باللہ، نعوذ باللہ اَپُز ؤنِتھ۔ وۄنۍ چھُ امامس واتُن۔ أسۍ وٕچھو مولایہِ کائنات کِتھ پٲٹھۍ ووت 40 جاین اَکے وقتہٕ افطار کِس دعوتس۔ استاد ونان، ییٚلہِ وقت ووت، افطارُک دعوت ووت، افطارُک وقت ووت، مگر رفیقو، 40 جاین ووت اَکے وقتہٕ مولایہِ کائنات جناب علی مرتضیٰ علیہ السلام۔ اللهم صل على محمد۔ منٛزٕ گٔے اَکٕے راتھ۔ یِمے 40 صحابہٕ سمے، توجہ سان بوٗزِو سٲری دوست۔ أتھۍ منٛز چھُ مقصد، یِہوٚے چھُ میون موضوع۔ رفیقو، کس ونان مولایہِ کائنات، کس ونان امیر المومنین، کس ونان ید اللہ، کس ونان عین اللہ، کس ونان لسان اللہ، یُس سارنٕے آو بکار، 124,000 پیغمبرن آو بکار، اسہِ تہِ یی نا بکار۔ رسول خدایس ییٚمہِ تہِ ساتہٕ مشکل یِوان اوس، تَمہِ ساتہٕ اوس ژھانڈان امیر المومنینس، رفیقو، اسہِ تہِ یی بکار، آو تہِ بکار۔ جوانو، دوستدارو، رفیقو، مگر مولایہِ کائنات ووت 40 صحابن ہُنٛد گرٕ اَکے وقتہٕ۔ منٛزٕ گٔے اَکٕے راتھ، یِمے 40 صحابہٕ سمے صُبحس أکسٕے جایہِ۔ اکھ دپان، راتھ شامس اوس میانے گرِ علی مرتضیٰ علیہ السلام، تٔمۍ کوٚر مےٚ نِش افطار۔ بیاکھ دپان، نہ حض، نہ حض، بہٕ نہ حض مانہٕ یہِ کتھ۔ راتھ شامس اوس علی مرتضیٰ علیہ السلام، تٔمۍ کوٚر مےٚ نِش افطار۔ اللهم صل على محمد۔ دوستدار سُنٛد دِل پھۄلہِ نا؟ یہِ مسلہٕ کس پٮ۪ٹھ پیوٚو؟ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ۔ یِم 40 صحابہٕ گٔے، کوٚت گٔے؟ در خانہ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ رفیقو، رسول خدا صلی اللہ علیہ وآلہ، اَمہِ ساتہٕ اوس نمازِ وقت۔ رسول خدا صلی اللہ علیہ وآلہ وسلم درٛاے یِم 40 صحابہٕ، وٲتۍ مسجد نبویس منٛز۔ لوٗکھ چھِ بے انتہا، بے شمار، صحابہ صاحب چھِ أنٛدۍ أنٛدۍ۔ رفیقو، جوانو، یِمو صحابو کوٚر سوال أتھی اتھ مسجد منٛز۔ سٲری چھِ بوزان، سٲری چھِ وٕچھان۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اسہِ ؤنِو حض، راتھ شامس کتہِ اوس چون جان نشین امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام؟ چھو حض خبر رسول خدا صلی اللہ علیہ وآلہ وسلمو کیٛاہ ووٚنُکھ؟ دوٚپہکھ، راتھ شامس اوس علی مرتضیٰ، تٔمۍ کوٚر مےٚ نِش افطار۔ اللهم صل على محمد۔ اتھ مجلس منٛز ٲسۍ دشمن، دوستدار سُنٛد دِل چھُ پھۄلان تہٕ دشمن سُنٛد دِل چھُ، دوٚپُکھ، یہِ چھِ ناممکن کتھ۔ اکھ شخص کتہِ ہیٚکہِ 40 جاین اکے وقتہٕ ٲسِتھ؟ یہِ چھِ ناممکن کتھ۔ دوستدار سُنٛد دِل پھۄلہِ نا؟ پتہٕ پرِ نا دوستدار صلوات؟ اللهم صل على۔ بس وۄنۍ ووت۔ استاد ووت اتھ مسجد منٛز، اتھ مجلس منٛز جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ کیٛاہ کٔرٕن یِمن لوٗکن فرمٲیش؟ دوٚپنکھ، اے لوٗکو، تۄہہِ چھَو حض خبر، ییٚلہِ مےٚ معراج کوٚر، گرِ ہیوٚتُم اجازت، گرِ کوٚرُم رخصت حٲصِل۔ کس نِش؟ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس نِش، مولاہس نِش۔ ییٚلہِ شیٚیمِس فلکس پٮ۪ٹھ ووتُس، تتہِ وُچھُم علی مرتضیٰ۔ ییٚلہِ قاب قوسین کِس مقامس پٮ۪ٹھ ووتُس، تتہِ وُچھُم علی مرتضیٰ، یعنی گرِ تہِ علی، وتہِ تہِ علی، قاب قوسین کِس مقامس پٮ۪ٹھ تہِ علی مرتضیٰ۔ اللهم پٮ۪ٹھ تہِ کوٚرُکھ نہٕ یقیٖن۔ پتہٕ کیٛاہ کوٚر رسول خدا صلی اللہ علیہ وسلمو؟ یِم 40 صحابہٕ تُلِکھ سۭتۍ۔ کوٚت گٔے؟ درخانَے حضرت زہرا۔ اتٮ۪ن ونہٕ بہٕ یہِ مِثلہٕ۔ مگر یُس حقیٖقی دوستدار آسہِ آمُت امام حسین مجلس منٛز، درد پرنٕچ چھَس نہٕ ضروٗرت۔ تُہۍ چھِو حقیٖقی دوستدار، انشاءاللہ۔ پنٕنۍ بابن کٔرٕس فرمٲیش، یا زہرا، ون یِمن لوٗکن، راتھ شامس کتہِ اوس علی مرتضیٰ؟ یہِ چھُ موزٕ مِثل، مگر دوستدار سٕنٛدِ خٲطرٕ چھُ درد۔ دوٚپنس، بہٕ ہسا مولا سُنٛد شان ونان پوٗرٕ۔ پنٕنۍ کِنۍ واتنٲوۍ مقصدس۔ مُشکِل کُشا سُنٛد جان۔ یُتھ مرتبہٕ پروردگارِ عالمیٖنَن بخشمُت شیرِ خدایس۔ آ میانہِ بابو، بادشاہ کوٗر لٔجو مانٛدو۔ دَپہِ فاطمہ زہرا، علی مرتضیٰ۔ قسمس ؤنِو حظ۔ افطار رسول راتھ گرِ اوس۔ شانس بلاے لگوے آگ ساریو۔ دپہِ فاطمہ زہرا، علی مرتضیٰ۔ راتھ گٔے۔ دپہِ فاطمہ زہرا، علی مرتضیٰ۔ راتھ گرِ شیر خدای سٕنٛدِ سخی۔ دپہِ فاطمہ زہرا، علی مرتضیٰ۔ راتھ گرِ۔ امام حسینس لیلکن تِکیٛازِ جناب زینبس بس ووت آگہٕ سارو۔ آسنا عباسس ناد دِوان۔ صبر کٔرِو، صبر کٔرِو، بہٕ ہٮ۪مہٕ تۄہہِ گاش۔ دربار میون چھُ داغ۔ جناب زہرا لٲگِو مٲلِس۔ کٔرِو اَتھ پٮ۪ٹھ تہِ یقیٖن۔ أتھۍ اَستَس منٛز آو جبرائیل۔ عرض ووت رسول خدایَس نِش۔ عرض کوٚرنَس، یا رسول اللہ صلی اللہ علیہ وسلم، خدا چھُ سلام دَپان، یِمَن لوٗکَن وَن، راتھ شامَس کوٚر شیرِ خدایَن عرش العظیم۔ یا عباس! یہِ اوس شیرِ خدایَس۔ یا عباس! اما سٲری چھِو صاحبِ نماز۔ ییٚلہِ زِ وننہٕ، ییٚلہِ أمۍ سٕنٛدِ مولاہَس آو کوفہٕ مسجد منٛز ضرب، ییٚلہِ أمۍ سٕنٛدِ مولاہَس کوفہٕ مسجد منٛز آو، حسینَن کوٚر پَنُن پان نیوٗ کر۔ دٔچھِنۍ کِنۍ بیوٗٹھ یِہوٚے حسن مجتبیٰ، کھووُر کِنۍ بیوٗٹھ حسین، سرِ مبارکس نِش بیوٗٹھ جناب عباس، پایے مبارک نِش بیٖٹھ زینب تہٕ کلثوم سلام علیہا۔ ذاتس منٛز چھُ مولا، کٲنٛسہِ کورِ چھُنہٕ پننِس بابہٕ سُنٛد ودُن کوٚرمُت برداش۔ زینب آیہِ نزدیٖک، عرض کوٚرُس، بابا، لٔج کوٗر اتھ مرنس۔ بابا، ودان کیٛازِ چھُکھ؟ أسۍ وٕچھِتھ کیٛازِ چھُکھ ودان؟ زینب وٕچھِتھ کیٛازِ چھُکھ ودان؟ عباس وٕچھِتھ کیٛازِ چھُکھ ودان؟ دوٚپنس، زینب، زینب، بہٕ آسے نہٕ زِندٕ، بہٕ آسے نہٕ زِندٕ۔ ییٚلہِ أمۍ سٕنٛدِس بٲیِس حسن مجتبیٰ یی زہر دِنہٕ، أمۍ سٕنٛدِس دِلس گژھن 72 پرکار۔ نہ ؤتھۍ زِ، ؤتھۍ زِ، ترٛےٚ چھو امام حسین، ترٛےٚ چھو علی مرتضیٰ، ترٛےٚ چھو حضرت عباس۔ ییٚتہِ چھِ واریاہ خوٗبصوٗرت جوان، ییٚتہِ چھِ واریاہ جوان ودن وٲلۍ آمٕتۍ۔ زینب، زینب ژٕ یِکھ نا نزدیٖک، زینب ژٕ یِکھ نا نزدیٖک۔ کورِ مالیو، کورِ مالیو، زینب آیہِ نزدیٖک۔ دوٚپنس، کر دستِ مبارک رٔنۍ پتن واو۔ ییٚلہِ زینبن واو کٔرۍ، شیرِ خدا چھُس بوسہٕ دِوان۔ زینب کرِ نا عرض، بابا، بابا، لٔج کوٗر، بابا، اگر نہٕ شہیٖد کرُن، اے، یِمن ننٮ۪ن کیٛازِ چھُ پیٖٹ دِوان؟ یِمن ننٮ۪ن کیٛازِ چھُ پیٖٹ دِوان؟ زینب، زینب، خبر چھے نا؟ یِم چھِ تِم ننہِ، یِم چھِ تِم دستہِ مبارک۔ یہِ چھُ سُہ مِصرٕ، اگر کَنہِ پٮ۪ٹھ پیٚیہِ، تَتھ گژھِ سوٗر۔ بہٕ وَداہ پانَس۔ کورِ مٲلۍ چھِنہ مجلِس منٛز۔ یِمنٕے کُن وَنہٕ ییٚمِس۔ تَمہِ ساتہٕ ییٖزیٛو، تَمہِ ساتہٕ ییٖزیٛو، ییٚلہِ گنٛڈٕ نمکھ یِمن نا۔ بِہِتھ روزا کانٛہہ، بِہِتھ روزا کانٛہہ؟ نا سکیٖنہ سُنٛد، ییٚتہِ چھا کورِ مول کانٛہہ؟ ناے نم اَڑکَجہِ۔ خدایا۔ میانہِ مالہِ، بہٕ کِتھ پٲٹھۍ ییٚلہِ تس برونٛٹھ کُن گژھٕ مالہِ؟ شرمدار چھَس نا کُن۔ خدایا، خدایا، شفیع چھے خدمت زینب، شفیع چھے بٲتھ بانِک، عالم سوز زینب۔ اَسہِ کر جناب زینب کبریٰ سلام اللہ علیہا سٕنٛز زیارت نصیب۔ خدایا، شفیع چھِ حضرت عباس سٕنٛدِ بازوِ مبارک، یِم فراتس پٮ۪ٹھ لرِ لرِ پھیران ٲسۍ، سکینہ امارہ ٲسۍ سیٚکہِ تل وسان۔ پرٛٮ۪تھ بٲیِس تھاو بٲے سُنٛد سایہِ موٗجوٗد۔ پرٛٮ۪تھ کورِ تھاو ماجہِ ہُنٛد سایہِ موٗجوٗد۔ خدایا، اے مٔنٛگوٕ، اے شفیع اوٚنمَے امام حسین تاجدار، معمارِ کربلا سُنٛد معمار بدن، دۄہ قیامت بدن، لوسمُت بدن، یُس تتھ ظُلمٕچ لَتہِ لوٚگ، یُس کوٚرُکھ بابس پتہٕ وَڑُن تہٕ لَڑُن۔ تٔمِس نہٕ کربلا پٮ۪ٹھ کوفہٕ، کوفہٕ پٮ۪ٹھ شام تامَتھ کٲنٛسہِ کَتھ بوزٕنۍ۔ اگر یَتھ أمِس منٛز کانٛہہ بٮ۪مار۔ واریاہن کوٚر التماس، کیُتھ گژھان تتہِ چھِ بٮ۪مار، چانہِ تتہِ چھِ مومِن بٮ۪مار۔ اتھ کٔرۍزیو نٮ۪بر، شفیع أنۍ خۄداے یتھ شبس منٛز۔ امام حسینٕنۍ سُہ اکھ مسافر کوٗر، اکھ بٮ۪مار کوٗر، یۄس مدیٖنہٕ وتہِ پٮ۪ٹھ ٲس، نظر ٲسٕس میدانِ کربلاہس کُن۔ یِمن وتہِ پٮ۪ٹھ پنان دپان، مےٚ ؤنۍتو واپسس خبر، یۄس جان درٛاو تتھ وتہِ پٮ۪ٹھ۔ پروردگارا، ییٚتِس مریض مومِن بٮ۪مارا، کُنہِ مومِن مریضن بٮ۪مارن ووتُس شفا۔ کَرُکھ امام حسین دوا خانُک دوا۔ ییٚلہِ اَسہِ مُشکِل یِوان، أسۍ دَپان مُشکِل کُشاس آلو۔ ییٚلہِ دولدارس زیادٕ یِوان مُشکِل، پتہٕ کس دِوان آلو؟ سٲری ؤنِو، سٲری ؤنِو، کس دِوان آلو؟ حضرت عباسس، حضرت عباسس۔ دیٖو نا یا عباس کٔرِتھ سیٖنس۔ یہِ چھُ باب الحوائج، حاجتن ہُنٛد دروازٕ۔ یَس اَسہِ گرِ چھُنا مُشکِل، یُس اَسہِ حاجت دِوان، یُس اَسہِ بٮ۪مار، نہ تِتھ پٲٹھۍ کٔرۍ زِ یَلہٕ، یِتھ پٲٹھۍ یَلہٕ کٔرۍ جناب زینب۔ رفیٖقو، ییٚلہِ بیٚنہِ چھُنا مُشکِل یِوان، یہِ کَس وَنان؟ یہِ چھُ وَنان بٲیِس۔ یہِ مُشکِل کَس آو پیش؟ زینبس۔ زینبس کَتہِ، کَتہِ، کَتہِ؟ کوفہٕ کہِ بازرٕ منٛز، شام کہِ بازرٕ منٛز۔ روزن حساب، روزن حساب۔ دِ سا مےٚ خاک یوٗرۍ۔ دَپان آلو دیُتُن۔ کانٛہہ قداوار بٲیِس، ژےٚ سا خاک۔ کانٛہہ آب نہ چھُنہٕ امام حسین بٲیِس۔ ییٚتہِ آسہِ پنٛژاہ وَرِ جوان۔ مےٚ دِژ ہاے بایو، مےٚ کُس تھرٹ بایو، مےٚ چھُنہ زینب گامس وَنہٕ، کیٛازِ آز چھےٚ شہادت جناب زینب کبریٰ سلام اللہ علیہا۔ یہِ چھُ سُہ زینب، أمۍ ووٚن پننہِ بابس رسول خدا صلی اللہ علیہ وآلہ وسلم، بابس علی مرتضیٰ، دٮ۪دِ حضرت زہرا سلام اللہ علیہا، بٲیِس حسن مجتبیٰ، کربلاہس منٛز ووٚدُن 18 بایَن، اما ییٚلہِ پنُن وقت زینبس ووت، تتھ واتہِ بٲیِس منٛز زینبس اوس نہٕ شاندس پٮ۪ٹھ کٕہٕنۍ۔ ییٚلہِ آو دٮ۪دِ ہٕنٛز کنیز حضرت فضہ سلام اللہ علیہا، کٔرِو نظر حضرت زینبس سۭتۍ۔ زن چھُو تتھ باغس منٛز، کٔرِوا زیارت، کٔرِوا زیارت۔ آ جناب زینب سٕنٛدِ خانہٕ مالہِ پانو تٔمے یہِ وُچھ۔ تُہۍ تھٲیزیو سیٖنَس پٮ۪ٹھ اَتھٕ۔ وَنے کاش، تُہۍ تھٲیزیو سیٖنَس پٮ۪ٹھ اَتھٕ۔ اکھ مِصرٕ، اکھ بند۔ ییٚلہِ سٲنۍ موج بیٚنہِ چھِ وَدان، ییٚلہِ حض تٔمِس مَرٕد پھۄران، أمِس چھِ بیٛاکھ زٔنۍ کرناوان ژھۄپہٕ۔ اَمہِ ساتہٕ کیٛاہ دیُت آلو زینبن؟ رَس رَس ؤنۍ زِ، وَدان مےٚ کوٚروٗ مرگا۔ تُہۍ حض بوٗزِو، تُہۍ حض بوٗزِو، کورِ مانو۔ جناب زینب البتول۔ کۭتیاہ مُصیٖبتن واتہِ۔ مےٚ کوٚروٗ مرگا خٲلی گرو۔ یہِ چھُ بے کسی ہُنٛد وَدُن۔ جناب زینبن کُس عالم؟ اما سس ودکھ پانو۔ علی اکبرس لیلہٕ کرکھ پانو۔